کھۄتہٕ چھِ سٲنۍ ہِندُستانٕچ گورمٮ۪نٛٹ واریاہ بہتر۔ نظر ٲس سعودی عربَس پٮ۪ٹھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Subscribe now and press the bell icon. Never miss an update. پڑھتا ہوں تو کہتی یہ خالق کی کتاب، پڑھتا ہوں تو کہتی ہے یہ خالق کی کتاب، ہے مثلِ یہود یہ سعودی بھی عذاب، ہے مثلِ یہودی یہ سعودی بھی عذاب۔ اس قوم کے بارے میں قمر کیا لکھے، اس قوم کے بارے میں قمر کیا لکھے، کعبے کی کمائی سے جو پیتے ہیں شراب۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، امید چھےٚ تُہۍ سٲلِم ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲینو صحت سلامت۔ دوستو، یِتھ پٲٹھۍ تُہۍ زانان ٲسِو، تۄہہِ آسیو بوٗزمُت سوشل میٖڈیاہَس پٮ۪ٹھ یا نِوزَن منٛز، سعودی عربَس منٛز آے وۄنۍ شراب دُکان کھُلے عام ترٛاونَس پٮ۪ٹھ پٔرمِشن دِنہٕ۔ وۄنۍ سوٗنٛچِو تُہۍ، تَتہِ کیٛاہ روٗد پَرٕ؟ پَرُس ترٛٲیِکھ سینما یَلہٕ۔ تَمہِ برٛونٛہہ گوٚو تور سلمان خان، آو نِنہٕ، تٔمۍ سٕنٛدٮ۪ن اَتھَن ہٕنٛدۍ پرٛنٛٹ، دوٚپُکھ، ترٛووُکھ أکِس دیٖوارَس پٮ۪ٹھ، تھووُکھ سۄ نِشٲنی، دوٚپُکھ، یہِ ہسا گژھِ اَسہِ نِش روزُن تبرُک اَکھ، سلمان خاننہِ اَتھَن ہُنٛد نِشان۔ یِم تَتہِ تبرُکات ٲسۍ، تِم آیہِ وارٕ وارٕ سٲلِم کَڑنہٕ نٮ۪بر۔ تِم دوٚپُکھ، یہِ چھُ بِدعت، لیکِن تُہۍ وٕچھِو، تَتِچ گورمٮ۪نٛٹ کوٚت وٲژ، تَتہِ کیٛاہ کیٛاہ چھُ یِوان وۄنۍ کرنہٕ۔ دراصل، ییٚلہِ أسۍ وٕچھو، یہوٗدٮ۪ن ہُنٛد قبضہٕ چھُنہٕ صرف فلسطیٖنَس پٮ۪ٹھ کینٛہہ، سعودی عربَس پٮ۪ٹھ تہِ چھُ چلان تِہُنٛدُے قبضہٕ۔ یِتھ پٲٹھۍ تِم تَتہِ وَنان چھِ تِمَن پٔکِو، تِتھَے پٲٹھۍ چھِ تِم پَکان۔ تَتہِ کیٛاہ چھُنہٕ وۄنۍ یِوان، تَتہِ کُس چیٖز چھُ یُس نہٕ تَتہِ وۄنۍ گژھان چھُ؟ سینما آے، تَتہِ چھِ یِوان یِم ایٚکٹرٛس چھِ یِوان نِنہٕ، تِم چھِ تَتہِ لگان چھُ اَکھ مٲلہٕ، تَتھ پٮ۪ٹھ چھُ یِوان ڈانٕس کرنہٕ، پَتہٕ چھِ آسان سعودی ہٕنٛدۍ تمام، خاص کر سُہ کِنٛگ، تَتیُک بادشاہ یُس چھُ سلمان، سُہ چھُ آسان تَتہِ موجوٗد۔ تِم گٔے برابر دُنیاہَس پتہٕ۔ یوٚتام سعودی عربَس منٛز خلافت عثمانیہ ٲس چلان، توٚتام اوس سعودی عرب ٹھیٖک۔ لیکِن تِمو ترٛوو سُہ، تِمو کوٚر سُہ، ییٚلہِ سُہ گوٚو تَتہِ ختم، سۄ حکوٗمت، تُہۍ وٕچھِو سعودی عرب کَتہِ کوٚت ووت۔ وٕنہِ چھَنہٕ کَتھٕے، یہِ چھِ سٹارٹ۔ تُہۍ وٕچھِو 2030س منٛز کیٛاہ کیٛاہ آسہِ تَتہِ گوٚمُت۔ وٕنکیٚس یُس یہِ شرابٕچ پٔرمِشن تَتہِ آیہِ دِنہٕ، اَتھ تھووُکھ ناو بیٛاکھ۔ یِم ہسا ییٚتہِ غیر مُسلِم چھِ، کینٛہہ آفیسر چھِ یا کینٛہہ یِم تہِ پٲٹھۍ ییٚتہِ چھِ، یہِ ہسا چھِ تِمن خٲطرٕ۔ لیکِن تُہۍ سوٗنٛچِو، کھُلے عام چھُ دُکان، کیٛاہ اَتہِ اَنیا یِہوٚے یوت؟ دوستو، تُہۍ وٕچھِو، تَمہِ کھۄتہٕ چھےٚ سٲنۍ ہِندُستانٕچ گورمٮ۪نٛٹ واریاہ بہتر۔ نظر ٲس سعودی عربَس پٮ۪ٹھ۔ ییٚلہِ لۄکُٹ بَچہٕ چھُ زٮ۪وان، تھوڑا فِکرِ چھُ پٮ۪وان، یہِ چھُ دَپان، بہٕ ہیٚچھِ ہا دیٖن سعودی عربَس منٛز، بہٕ ہیٚچھِ ہا مُسلمان روزُن کِتھ پٲٹھۍ چھُ، مُسلمانَس زِندگی گُزارٕنۍ کِتھ پٲٹھۍ، بہٕ وٕچھِ ہا سعودی عربہٕ کٮ۪ن نِش۔ لیکِن تُہۍ وٕچھِو، تِم کَتہِ کوٚت وٲتۍ، تِم کۭتیٛاہ گٔے اَتھ دُنیاہَس منٛز غرق، تِم کۭتیٛاہ گٔے اَتھ دُنیاہَس منٛز۔ آز چھُ سون کانٛہہ جوان گژھان سعودی عرب، 2 ؤرین کران جاب، تورٕ چھُ یِوان سُہ دَپان، ییٚتہِ کٮ۪ن چھُنہٕ توٚرمُت دیٖن فِکرے کیٛاہ چھُ۔ دیٖن چھُ سعودی عربس منٛز۔ کیٛاہ ہو، تَتہِ چھےٚ گُستاخی گژھان۔ کۭژ پاک سرزمیٖن چھےٚ سۄ، لیکِن تُہۍ وٕچھِو سعودی عربہٕ کیٛاہ لوٚگ تَتہِ کرُن۔ مندر آیہِ بناونہٕ، سینما آیہِ کھولنہٕ، وۄنۍ آو شراب تہِ یَلہٕ ترٛاونہٕ۔ وٕنکیٚس تھووُکھ اَتھ ناو، مگر عنقریٖب گژھِ یہِ تَتہِ سٲلمَن خٲطرٕ یَلہٕ۔ سعودی تہٕ شرابَس چھُ بُرہِم رِشتہٕ اَکھ۔ لیکِن ییٚلہِ حضوٗر پاک صلی اللہ علیہ وسلمس فرموو، حضوٗر پاک صلی اللہ علیہ وسلمن، اے صحابہ، شراب آو مُسلمانن پٮ۪ٹھ حرام کرنہٕ۔ تہٕ صحابہ کرامن ہُنٛد وٕچھِو کیٛاہ اوس عقیٖدٕ۔ یِمے بلاے آسہٕ نہٕ تَتہِ دۄہے۔ تِمو اوس شرابٕکۍ نٔٹۍ، تِمن اوس واریاہ شراب موٗجوٗد آسان۔ ییٚمِس یوٗت پرٛون شراب اوس آسان، سُہ اوس یِوان تیوٗت مہمان نواز ماننہٕ، سُہ اوس یِوان تیوٗت، تٔمِس اوس زیادٕ عزت آسان سوسایٹی منٛز۔ لیکِن ییٚلہِ تِمو بوٗز یہِ آو حرام کرنہٕ، تِمو پھٕٹرٲے تِم مٹکہٕ، تِمو ژھُن سُہ آب، تِمو کۄلو منٛز ٲسۍ پکان، تِتھ پٲٹھۍ زن اوس آب پکان۔ تہٕ شراب ژھُنُکھ ترٛٲیِتھ۔ کینٛژھن اوس اتھن منٛز، اتہِ پٮ۪ٹھ چوکھ نہٕ کینٛہہ، کینٛژھو اوس ٲسس منٛز بوٚرمُت۔ امہِ پتہٕ وولُکھ نہٕ اکھ بوٗند تہِ بۄن، اکھ قطرٕ تہِ وولُکھ نہٕ بۄن۔ ییٖتۍ ٲسۍ تِم اصل مُسلمان۔ لیکن آز وٕچھو، آز کیٛاہ چھُ تتہِ گژھان۔ اللہ تعالیٰ بچٲیِن۔ اس لیے چھُس بہٕ بار بار ونان، مُسلمانن ہُنٛد اکھ أکِس کُن وٕچھِتھ مہ دٔپِو، یہِ چھا مُسلمٲنی؟ نہ۔ پننٮ۪ن اکابیرن ہُنٛد طریٖقہٕ پٔرِو، سُہ طریٖقہٕ اپنٲیِو یُس رسول اللہ صلی اللہ علیہ وسلم اَسہِ نِش آے ہٮ۪تھ، یُس اَسہِ حضور پاک صلی اللہ علیہ وسلم ہوو۔ اللہ تعالیٰ کٔرِن یَتھ مُسلمان قومس پٮ۪ٹھ رحم۔ اَسہِ کتہِ پٮ۪ٹھ کوٚت ووت؟ أسۍ کوتاہ چھِ دیٖن نِش دۄہ کھۄتہٕ دۄہ دوٗران۔ یِم ٲسۍ اَسہِ تاج سعودی عربٕکۍ، لیکن یِم کتہِ کوٚت ووت؟ ییٚلہِ یِمے بنے یِمن یہوٗدین ہٕنٛدۍ غلام، تہٕ وۄنۍ أسۍ کیٛاہ کرو؟ لیکن ضروٗرت چھِ پنٕنِس پنٕنِس ایٖمانس کرِ پرٛٮ۪تھ کانٛہہ رٲچھ۔ أسۍ روزو یِمن یہوٗدی چالو نِش دوٗر۔ یُس وٕنکیٚنس اَسہِ اَتھس منٛز موبایل چھُ، یہِ گوٚژھ نہٕ اَسہِ دوٗراوُن نٮ۪مازو نِش، یہِ گوٚژھ نہٕ اَسہِ دیٖن نِش دوٗراوُن۔ اَتھ موبایلس منٛز چھِ تِم فیسلٹیٖز، یِمن اَسہِ واریاہ پونٛسہٕ لگان، لیکن أسۍ چھِ پونٛسن پٮ۪ٹھ آسان MB ین پٮ۪ٹھ تیٖژ ہن ہٮ۪کان ڈاوُن لوڈ کٔرِتھ، تِم بُک ہٮ۪کان ڈاوُن لوڈ کٔرِتھ تہٕ پٔرِتھ۔ اَتھ چھُ تِمن صحیح فٲیدٕ۔ نتہٕ یہوٗدیو یُس یہِ موبایل آو، یہِ آو نہٕ تُہُنٛد فٲیدٕ خٲطرٕ کینٛہہ، یہِ آو نہٕ اَمہِ موٗجوٗب کینٛہہ دیٖنٕکۍ فٲیدٕ واتن مُسلمانن، نہ، یِم آیہِ دوٗراونہٕ، یِم کوٚر اَمہِ موٗجوٗب، یہِ آسہِ یِم دوٗرن دیٖنہٕ نِش، یِم دوٗرن مُسلمانن نِش۔ وٕنکیٚس چھا کم فتنہٕ؟ اکھ فتنہٕ گوٚو علی مرزا، بیٛاکھ فتنہٕ گوٚو سُہ غامدی۔ وٕچھِو تِم کم کم بولۍ چھِ ونان مُسلمانن، مُسلمان لباسن منٛز یِوان۔ اس لیے چھِ ضروٗرت پننِس ایٖمانس رٲچھ کرٕنۍ۔ کانٛہہ اہل حدیث ٲسِن، کانٛہہ دیوبندی ٲسِن، کانٛہہ بریلوی ٲسِن، پننِس مسلکس پٮ۪ٹھ روٗزِو پابند۔ مگر دیٖن اپنٲیِو سُے یُس اَسہِ رسول اللہ صلی اللہ علیہ وسلمو فرموو، نہ کینٛہہ یہِ علی مرزاین سُنٛد، یُس کینٛژن جاین صحابہ کرامن ہٕنٛز گُستٲخی چھِ کران، یا تٔمۍ سُنٛد یُس جنتس جہنمس انکار چھُ کران غامدی، یا تِمن شخصن یِم خدا تہٕ خدا صٲب رسول صلی اللہ علیہ وسلم سمجھان چھِ، یہِ چھُ اکُے۔ یِم قرآن پاکس چھِ دپان، یہِ چھنہٕ سۄ کِتاب یتھ بارس منٛز آو وننہٕ۔ یِم قرآن پاکس پٮ۪ٹھ شک کران، یِمو قیامت کِس دۄہس پٮ۪ٹھ شک کران، یِمو رسول اللہ صلی اللہ علیہ وسلم، یِمو پیغمبر علیہ السلامن پٮ۪ٹھ، یِمن چیٖزن پٮ۪ٹھ، یِمن پٮ۪ٹھ اَسہِ ایٖمانٕچ اکھ بُنیاد چھِ، یِمن چیٖزن پٮ۪ٹھ ایٖمان اَنُن، تِمن پٮ۪ٹھ یِمن شک چھُ۔ تُہۍ وٕچھِو، تِمن کِتھ پٲٹھۍ ہیٚکِو تُہۍ زٲنِتھ، مٲنِتھ مُسلمان، مومِن، دیٖندار۔ اس لیے چھِ ضروٗرت یِمو چیٖزو نِش ہُشار گژھُن، یِمو چیٖزو نِش دوٗر روزُن۔ مہ وٕچھِو سعودی عربٕکٮ۪ن کُن، مہ وٕچھِو علی مرزا ہٕنٛدِس بدبختس کُن۔ پتہٕ دٔپِو یہِ، نہ، سُہ دیٖن رٔٹِو، یُس اَسہِ دیٖن دیُت رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانن ہٕنٛدِس ایٖمانس چھِ یِتھ پٲٹھۍ زاگہِ تمام دُشمن، یہِ گوٚژھ نیرُن۔ یا کرنس فحٲشی ہاونس، نہ تھاونس رۄپیہِ، نہ تھاونس بدل کینٛہہ چیٖز۔ کران چھِ کوٗشِش مُسلمانن اَمہِ نِش دوٗر کرُن۔ ییٖتِس کالس یتھ کائناتس پٮ۪ٹھ کم از کم ژور مومِن چھِ، توٚتام چھُ یہِ دُنیا برقرار۔ لیکن أزیُک حال چھُ واریاہ کم، واریاہ کم تعداد چھُ مومنن ہُنٛد۔ وجہ کیٛاہ چھُ؟ أسۍ دوٗرے یِموٕے چیٖزو۔ سُہ چھُ ضروٗرت۔ پننِس ایٖمانس کرو رٲچھ۔ پننہِ اکابرن ہُنٛد طریٖقہٕ رٹو، نہ کہِ تِمن بدبختن ہُنٛد، یِم آز چھِ تِمن اکابرن سانٮ۪ن گُستٲخی کران، یِم سانٮ۪ن صحابہ کرامن ہٕنٛز گُستٲخی چھِ کران، سانٮ۪ن اولیاء کرامن ہٕنٛز گُستٲخی چھِ کران۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ وَنان، کانٛہہ اہل الحدیث ٲسۍتن، کانٛہہ دیوبند ٲسۍتن، یا کانٛہہ بریلوی ٲسۍتن، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد مسلک چھُ جٲیز، صحیح۔ تِکیٛازِ پرٛٮ۪تھ کانٛہہ چھُ مانان رۄب پننِس رۄبس۔ پرٛٮ۪تھ کانٛہہ چھُ وَنان، میون خٲلق تہٕ مٲلِک چھُ حضرت اللہ جل شانہ۔ لیکن وٕنکیٚس چھُ نَیہِ نَیہِ ایجنسی گژھان، نَیہِ نَیہِ طریٖقن منٛز مُسلمان لِباسس منٛز یِوان، کران چھِ اَمہِ ایٖمان نِش اَسہِ دوٗر۔ کینٛہہ چھُ یِوان صوٗفیتُک لِباس ؤلِتھ، کینٛہہ چھُ یِوان بدل کٕم تام لِباس ؤلِتھ۔ کۭتیٛن ہُنٛد ناو وَنہٕ بہٕ؟ تۄہہِ چھُو برٛونٛہہ کَنہِ، تۄہہِ چھُو عیان۔ کٔشیٖرِ منٛز تام ٲسیا علی مرزا سٕنٛدۍ فالوور آسٕنۍ، أمِس غامدی سٕنٛدۍ بدبختہٕ سٕنٛز فالوور آسٕنۍ؟ سَمکھیٛاو اوترٕ دوست اکھ، دوٚپُن، حضرت امام مہدی علیہ رحمہ چھُ آمُت۔ مےٚ دوٚپ، تۄہہِ کَتہِ وُچھُن؟ دوٚپُن، زوٗنہِ پٮ۪ٹھ چھُ سُہ، سُہ چھُ زوٗنہِ پٮ۪ٹھ ووتمُت۔ استغفر اللہ، تُہۍ وٕچھِو، کُس عقیٖدٕ چھُ یِوان ییٚتہِ دِنہٕ۔ دوستو، یہِ چھِ گُزٲرِش، پننِس ایٖمانس پٮ۪ٹھ روٗزِو۔ ژھۄپہٕ کٔرِتھ پننِس رۄب سٕنٛز عبادت۔ کٔرِو اطیعوا اللہ و اطیعوا الرسول صلی اللہ علیہ وسلم پٲٹھۍ۔ دوٚیِم تہٕ دوٚیِم۔ مہ گٔژھِو یِمن نَیَن فتنن منٛز۔ نہ، مہ بوٗزِو یِمن نَیَن فتنن منٛز۔ یِم چھِ وقتٕکۍ دجال۔ رسول اللہ صلی اللہ علیہ وسلم فرموو نہٕ اَکُے دجال یی، سُہ گوٚو اینڈس پٮ۪ٹھ، یُس بوٚڑ دجال گوٚو، سُہ گوٚو ٲسۍتھٕے۔ أمِس برٛونٛہہ یِن واریاہ دجال۔ أڑۍ کران نبوتُک اعلان، أڑۍ وَنان اکھ بوٗد، أڑۍ وَنان بیٛاکھ بوٗد۔ یِمن نِش چھُ ایٖمان بچاوُن۔ یُس وٕنکیٚن کِس دورس منٛز یِم دجال چھِ، غامدی نیتون یا یِم مرزٲے چھِ، کُس تام مرزا چھُ، یِم نبوتُک اعلان کوٚرمُت اوس، یا بیٛاکھ اوس علی مرزا بدبخت، صحابہ صٲبن ہٕنٛز گُستٲخی کران۔ یِمن سۭتۍ یُس بغض تھایہِ، پزِ لوٚڑ تٔمۍ أکِس دجال، وقتہٕ کِس دجالس سۭتۍ۔ تٔمۍ اوٚن نہٕ پزِ وقتہٕ کِس دجالس ایٖمان کینٛہہ۔ رۄب دی ضروٗر تَمِچ مٔزوٗرۍ اَسہِ۔ ضروٗرت چھِ پننِس ایٖمانس کرو پختہٕ پٲٹھۍ تھپھ۔ پنُن ایٖمان بچاوو یِمو بدبختو نِش۔ دوستو، اگر کتھ اصل آسہِ باسیمٕژ، گوٚو ٹھیٖک۔ اگر اتھ منٛز کینٛہہ غلطی آسہِ گٔمٕژ، تتھ منٛز یِمو۔ باقٕے السلام علیکم۔ سمکھو بیٚیہِ أکِس نٔیِس ویٖڈیوَس منٛز، انشاءاللہ۔ توٚتام اللہ حافظ۔